یَتھ روز نا یہِ رُدٕ پِپَن جاری، یہِ کَتہِ چھُ دِوان اِنسانَس کینٛہہ کَرنہٕ؟ کَرِ ہا سا اَکے ساتہٕ تَلُک پٮ۪ٹھ، مۄکلہِ ہا ٹٮ۪نشَن۔ یہِ گوٚو دۄہَے دۄہَے مُصیٖبت۔ اِنسانَس آسان کینٛہہ کَرنَے تہٕ روٗد آسان لوگمُت۔ دَپان اورٕ چھُنہٕ ژوٗنٛٹھ اَکھ تہِ روٗدمُت کُلٮ۪ن پٮ۪ٹھ، سٲری چھِ پیٚمٕتۍ ؤسۍ۔ غنی کھرِ چھُنہٕ بَنان کینٛہہ وَننُے۔ اگر تٔمِس اِنسان سیوٚد کَتھ تہِ وَنہٕ، رٕژ کَتھ تہِ چھُس وَنان، سُہ چھُ تورٕ نار چھَکان۔ ییٚلہِ نہٕ ژوٗنٛٹھی چھِس روٗدمٕتۍ، مٔنٛڈی تہِ گَرٕ منٛز بنٛدٕے، وَتھ تہِ چھِ یِوان ؤسۍ ؤسۍ، گٲڑۍ تہِ چھَنہٕ اورٕ پَکنٕے۔ مےٚ باسان، یِم چھِ یِہُس ژوٗنٛٹھ ترٛاوان یِمَن چاروایَن۔ یہِ چھُ چاروایَنٕے تالے۔ ہتے ساجے، ییٚلہِ ییٚلہِ ژٕ سون چھَکھ یِوان، تیٚلہِ تیٚلے چھَکھ ژٕ کرٛٮ۪کہٕ دِوان دِوان یِوان۔ مےٚ ہے دوٚپ، خبر کیٛاہ گوٚوُے ظٲہرَتھ، خبر تاپھ ما لوٚگُے۔ ژٕ چھَکھ نَے عٲجِز۔ اَمے موٗجوٗبَے بامبرییَس بہٕ، ہے آیَس جلدی دارِ نِش۔ توتہِ آیَکھ آرام سانٕے۔ اَہنہِ، ژٕ کَتھ پٮ۪ٹھ چھَکھ آسان کرٛٮ۪کہٕ دِوان بٲلۍ ہنٛگتہٕ منٛگَس پٮ۪ٹھ؟ ژےٚ نَے توتہِ آز اَتہِ نۄش تہِ چھیی، سۄے مالِنے چھِ۔ وۄنۍ کٔمِس سۭتۍ چھَکھ ژٕ لڑٲے آسان کران تہٕ پَتہٕ چھَکھ آسان پانسٕے سۭتۍ یِم کَتھٕ وَنان؟ کیٛاہ ہے رووُے؟ ہتے کیٛاہ وَنَے لَگیے سلیٖمَے۔ تۄہہِ مُصیٖبت بیٚیہِ کینٛہہ، بیٚیہِ نَے کِہیٖنۍ۔ اِنسانَس ہس لَگہِ ہا بَلاے ؤرِش محنتَے۔ وۄنۍ والہِ ہا آز یِم ژوٗنٛٹھۍ پھٔلۍ اِنسان۔ آوُس اوترٕ پٮ۪ٹھ سہلاب، پھٔٹۍ کُلٮ۪ن لنٛگ، لَگیے بَلاے، نی أڑۍ کُلۍ سہلابَن پانسٕے سۭتۍ۔ وۄنۍ یُس یُس بَچایاو پَتھ کُن، تَتھ چھِ لَگے سٲری ژوٗنٛٹھۍ پیٚمٕتۍ ؤسۍ۔ وۄنۍ والہِ ہا اِنسان تہِ ہَنہِ کَرٮ۪کھ تہِ کیٛاہ؟ اَکہِ طرفہٕ چھے لَگے بَلاے مٔنٛڈی بنٛد، بیٚیہِ طرفہٕ چھے وَتھ تہِ بنٛد۔ یَپٲرۍ چھُے پٮ۪ٹھٕ روٗد۔ وۄنۍ ہے روٗدسٕے کَرِ ہا ٹھۄہہ جار ہیوٗ۔ اَتے کَرٕہاو اَکھ چیٖز تہٕ بیٛاکھ چیٖز۔ حالَس چھُنہٕ لَگہِ ہا بَلاے روٗدسٕے کَران دۄہ۔ تَے گۄناہ گٔمٕتۍ غٲلِب۔ تَے اوہے ساجا، ٹٮ۪نشَنٕے یے ووٚتھ۔ پرٛٮ۪تھ کُنہِ گَرَس منٛزَے چھُے سارنٕے ٹٮ۪نشَن بِچارٮ۪ن۔ وۄنۍ کیٛاہ ہے کَرن، اَہَنہِ والَن نا یِتھسٕے منٛز۔ حبیٖبَن نَے مونُے، حبیٖبَے گوٚوُے لَگے بَلاے یِتھسٕے رُدٕ قہرَس ژوٗنٛٹھۍ والنہِ۔ نَے تَتہِ نَے روٗدمُت کُلٮ۪ن پٮ۪ٹھ کِہیٖنۍ۔ تِم چھِ وۄنۍ دَپان، یُسُے ییٚتھۍ تھپھ یی تہٕ سُے والُن۔ کَرن تہِ کیٛاہ ہے؟ ہۄپٲرۍ چھِ دَپان، سوزہوکھ تہِ کوٚت؟ وۄنۍ کیٛاہ کَرو، لَگے أسۍ کٲشرے لَگٮ۪کھ مُصیٖبت کِس ناوَس۔ ییٚتے چھُ لَگیا بَلاے پَننُے لوٹھا چَلان۔ وۄنۍ کیٛاہ کَرو، ییٚلہِ نہٕ ترٛاوَن یِم سڑکہٕ وڑکہٕ تہٕ سیوٚدُے۔ ییٚتہِ چھِ دِوان کٲنٛسہِ رۄپیہِ لَچھ، دَپان چھِس، کُنہِ جایہِ ترٛاو کینٛہہ سڑکھا وڑکھا، سُہ تھاوان گۄڈٕ 50,000 چَندَس، 50,000 لَگے بَلاے پَتہٕ سڑک ترٛاوان۔ اَتھَے چھُے گوٚمُت یی۔ نَے ژٕ کَتھ چھَکھ یِمَن بِچارٮ۪ن بارِ کھالان؟ یہِ چھَکھ نہٕ وٕچھنٕے سٲنۍ کٔشیٖر کوٚت وٲژمٕژ۔ وٕچھنٕے چھَکھ نہٕ۔ یَتھ سٲنِس گامَس منٛز چھُ بُزرگ پانٛژھ شےٚ نٮ۪ماز پَران، بَس۔ گژھِ نہٕ قہر، تیٚلہِ کیٛاہ گژھِ؟ پنٛنِس پنٛنِس پانَس کُن نہٕ وٕچھان لَگے کٕہٕنۍ۔ سٲری دَپان گۄناہ تہٕ گۄناہ چھِ گٔمٕتۍ۔ اَہَن تہِ نہٕ سونٛچنٕے خبر بہٕ ما چھُس گۄناہ گار۔ بہٕ نَے نٮ۪ماز تہِ پَرنہٕ تہِ نہٕ وَننٕے کانٛہہ۔ پنٛنٮ۪ن پنٛنٮ۪ن پانَن کُن ترٛایہِ ہَن گۄڈٕ سٲری نظر، وٕچھان أسۍ کَتہِ چھِ، أسۍ ما چھِ کینٛہہ غلط کَران، أسۍ ما چھِ گۄناہ کَران۔ اَتے یِمہٕ ہَو مسجد کُن، اَتے پَرہَو نٮ۪ماز۔ نَتہٕ چھُے نہٕ لَگے وَنان کٕہٕنۍ، سٲری دَپان سڑکہِ چھُ ہُہ تہٕ یہِ گوٚمُت۔ یہِ ہَے چھُے لَگے اَمے سۭتۍ۔ ہَتٕے ساجا، ییٖژ ہَن تہِ ہَے چھُ پوٚزُے۔ آز نَے چھُنہٕ بِذٲتی نٮ۪مازِ سجدٕ نہٕ کانٛہہ دِوان۔ کٲنٛسہِ اَندَر نَے چھِ اِنسٲنیتٕے۔ أسۍ پرٛٲنۍ نہ، أسی پرٛٲنۍ چھِ پانہٕ ؤنۍ ٹھیٖک۔ مےٚ حظ چھُ باسان، یِم نٔے چھِنَے، یِمَن نَے چھِ موج بیٚنہِ یِوان بوزنَے، نہ زیُٹھ کٲنٛسہِ لَگے بَلاے۔ أسۍ ہے ٲسۍ پرٛٲنۍ، کِتھ پٲٹھۍ ٲسۍ أسۍ آسان پرٛٲنِس وقتَس منٛز، تَے سُہ کَتہِ یی وۄنۍ سُہ وقت۔ بہٕ حظ چھَس پَران شُکُر پنٛنِس رۄبَس کُن، أسۍ آیہِ نہٕ پَتھ۔ أسۍ آیہِ نہٕ برونٛٹھ، أسۍ آیہِ پَتھٕے۔ لَگے بَلاے۔ بہٕ حظ چھُس شُکرٕے پَران۔ یِتھۍ سِتَم نَے وٕچھ اَسہِ جوانی منٛز کینٛہہ، یِتھۍ یِم چھِ أزِکۍ وٕچھان۔ کیٛاہ گوٚو، کیٛاہ گوٚو؟ اوہ ہاے لَگے۔ سُے سُہ سون پرٛون وقت ہے اوسُے اَصٕل۔ أزیُک وقت ہے چھُ خراب۔ نہ ییٚتہِ ہے چھُ بیٚنہِ ژھٕنان بیٚنہِ مٲرِتھ، بوے ژھٕنان بٲیِس مٲرِتھ۔ مول نہٕ لَگے نیٚچوۍ سُنٛد، نیٚچُو نہٕ مٲلۍ سُنٛد۔ تہٕ یَتھ ہے چھُے گوٚمُت یے لَگے کَہَن رٲومٕژ گاو۔ اَدٕ کَرِ نہٕ خۄداے قہر، تیٚلہِ کیٛاہ کَرِ؟ نَتہٕ ووت مےٚ آز رٮ۪تھ کَران صحیح لَگے۔ بہٕ تُلہٕ مَرژٕوانٛگَن، بہٕ تُلہٕ مَرژٕوانٛگَن۔ اَدٕ بیٖٹھ نۄش لَگہِ ہا مالنہِ، سۄ بیٖٹھٕے لَگے ٹھُلَن تَل۔ بہٕ کیٛاہ کَرٕ کُنۍ زَن ییٚتہِ؟ اگر سۄ تہِ آسہِ ہم، گژھٕ ہاو دۄنوَے، کَرٕہوس اورٕ یورٕ۔ ییٚلہِ سۄ تہِ بیٖٹھ مالنہِ تہٕ بہٕ تہِ چھَس نہٕ ہٮ۪کان کینٛہہ کٔرِتھٕے۔ تہٕ وۄنۍ أسۍ سٲرسٕے دورٕے کَرِ ہا تہٕ سورُے گژھِ ہا ٹھیٖک۔ یَتھ چھُنہٕ ہرد دورٕے کَران، یَتھ تھٲوٕن نہ رُدٕ پیپَن جٲری۔ ہتو گوٚبرِ، ژٕ تہِ نہ مونُتھ زانٛہہ میون۔ وَنان نہ وٲسی نٮ۪ماز سجدٕ آستو پَران، نٮ۪ماز سجدٕ آستو پَران۔ اَتے یو چھُے خۄداے تہِ رٲضۍ، أسۍ تہِ چھِ رٲضۍ۔ اَتے بہٕ ہاوہا ژےٚ کیٛاہ برکتھا کَرِ ہا پنٛنی خۄدایَس۔ ییٚلہِ لَگہِ ہا بَلاے 9-9، 10-10 بَجہِ نِندرِ ؤتھِوٕ، نہ پٔروٕ نٮ۪ماز سجدہ نہ کینٛہہ، ہنہ یی نہٕ زوال تیٚلہِ کیٛاہ یی؟ أرِس ہا یی اَمہِ سۭتۍ زوال۔ ژٕ وَن تہٕ مےٚ ہو، أمۍ غنی شِشتٕرَن کیٛازِ تھٲومٕژ دروازَس ہانکل دِتھ؟ یہِ ما کھیٚیہِ وۄنۍ أنٛدرٕ کَنۍ زہر وہر؟ نہ وَتھ کیٛاہ کَرو؟ اَہنہٕ، یہِ تہِ رۄبسٕے تامَتھ، یہِ تٔمِس خۄش گژھِ تہِ چھُ کَران۔ اَہَن، أسۍ کیٛاہ ہٮ۪کو کٔرِتھ؟ اَسہِ تام ٲس لَگہِ بَلاے عبادتھا کَرٕنۍ، سۄ چھَنہٕ اَسہِ کَرنٕے۔ یہِ وۄنۍ تٔمِسٕے خۄش گژھِ تہٕ تہِ کَرِ۔ اَہَن، یہِ ما دی پھٲسۍ وٲسۍ ما۔ تۄہہِ موجہِ، کیٛاہ ہَے چھَم پَتہ؟ نَے پَنٕنۍ کِنۍ اوسُس دِوان نٮ۪ماز سجدہ منٛزٕ منٛزٕ۔ وۄنۍ آیہِ فُرصت تہِ چھَم یِونٕے، کیٛاہ کَرٕ لَگہِ؟ آوریٛارَس چھُس نہٕ آسان۔ زَن کیٛاہ بہٕ چھُس آسان گَرِ بِہِتھ۔ تہٕ مےٚ نہ چھِ پَتہٕے، بہٕ تہِ ہَے تَریاوُس أمِس مولَس نِش۔ مےٚ دوٚپ، بہٕ دَپَس، یَتھ سانَے چھا بَنیومُت باغَس پٮ۪ٹھ زیادٕ ما چھِ پیٚمٕتۍ ژوٗنٛٹھۍ؟ اَہنہِ أڑۍ تھٲے راتھ وٲلِتھ، أڑۍ چھِ والنَے، ہُتہِ چھُ پٮ۪وان ژوٗنٛٹھۍ۔ نَے سُہ آو اورٕ ژھۄپہٕ کٔرتھٕے دروازَس کوٚڑُن ٹاسَن، تھٲوٕن ہانکل تہٕ بیوٗٹھ أنٛدرٕ کَنۍ۔ اَمہِ تَل چھُ مےٚ باسان ژوٗنٛٹھۍ پیٚمٕتۍ واریاہ بیٚیہِ۔ وۄنۍ کیٛاہ کَرو لَگہِ؟ ہاے، وۄنۍ ہا یہِ بہٕ چھُس کیٛاہ تام بَلاے۔ نہ وۄنۍ کیٛاہ کَرٕہو؟ یِم چھِ سارنٕے پٮ۪وان ژوٗنٛٹھۍ، زَن چھِ اَسے یوت پٮ۪وان۔ تۄہہِ ما چھُ یُہُس ترٛاوٕنۍ گُپنَن یِم ژوٗنٛٹھۍ؟ یہِ ہا چھُے گُپنَن تالے۔ یہِ ہا میٛانہِ وۄژھڑِ تالے۔ أمِس دَپیٛاے مےٚ گۄڈَے، یِم چھانٛٹہٕ آستَکھ اَنان یور، یِم یِم ؤسۍ پٮ۪وان ژوٗنٛٹھۍ، یِم آسہو گُپنَن ترٛاوان۔ لٲجِن لَڑٲے، دوٚپُن، نہ، مےٚ چھُ ناسہِ خرٕچ نیران۔ وٕچھ تہٕ وۄنۍ آسن یِم خۄدایَس حوالہٕ سٲری ترٛاوٕنۍ گُپن۔ تو اگر غنی شِشتٕر بوزِ یِژھ کَتھ، سُہ ہا ژھٕنہِ مےٚ أتی ذبح کٔرِتھ۔ اَہَن، بیوٗٹھ سُہ وۄنۍ أنٛدرٕ کَنۍ، ہاے وۄنۍ بہٕ چھُسو کُس تام بَلاے۔ نہ وَتھ کیٛاہ کَرو؟ یہِ چھُ رۄبسٕے تام لَگہِ۔ تہٕ وَلہٕ بہٕ ہاو تَرٕ أمۍ سٕے نِش، بہٕ ہاو کَرٕ أمِس آلو والو۔ گۄڈٕ ناو چھُ یہِ مٕژراونُے تہٕ وۄنۍ کَرٕ بہٕ ٹرٛاے۔ تُلہِ اَدَے موجہِ، بیٚیہِ کٔرٕتھ اَپٲری کٲم نہ۔ رۄہنہٕ پھوٚلہ وولُتھ ہیٚرٕ کَنۍ، سُہ تُلُتھٕے۔ یَتھَے چھُ یِوان رۄہنہٕ پھٔلِس مَزٕ، اَتے چھُ پَتہٕ نِندرِ ہنا تہِ یِوان۔ وۄنۍ ییٚلہِ اِنسان بیوٗٹھٕے، یَتھ چھِ پَتہٕ پٮ۪وان یَتھ رُدَس نِندرَے کَرنہِ۔ وۄنۍ کیٛاہ کَرو، ییٚلہِ نہٕ باقٕے آو کینٛہہ کَرنَے تہٕ ووٚنُتھ رۄہنہٕ پھوٚلہ تہِ نہ، سُہ تہِ تُلُتھ اَپٲری۔